بچو، أسۍ چھِ ٲٹھمہِ جمٲژ ہُنٛد سبق پران، ماچھ تُلرِ۔ آز پرو أسۍ کارکُن یا کامہِ تُلرِ۔ یِم چھِ بے پھل مادٕ، گنچہِ سارے کامہِ چھِ یِمے تُلرِ أنٛزراوان۔ ساروِیو کھۄتہٕ زیادٕ آبٲدی چھِ یِہٕنٛزٕے آسان۔ کٕمن ہٕنٛز؟ کارکُن تُلرٮ۪ن ہٕنٛز۔ أکِس گنَس منٛز چھِ اکھ رٲنۍ، 3 پٮ۪ٹھ 5000 کارکُن تہٕ زٕ ژور بیٚہوال یا زٕ ڈرون آسان۔ رٲنۍ چھِ گرم موسمس منٛز ٹھوٗل ترٛاوان روزان۔ کامہِ کالس منٛز چھِ أکِس کارکُن تُلرِ ہٕنٛز وٲنٛس 7 ہفتہٕ۔ یِم چھِ گۄڈٕنِکۍ 3 ہفتہٕ گنَس اندر تہٕ بٲقی 4 ہفتہٕ نیٚبرٕ کٲم کران۔ سیٚلہٕ صاف کرنہِ، لاروا کھیاوٕنۍ چاوٕنۍ، ہایوٕچ صفٲیی کرٕنۍ، موم ترٛاوُن، فر بناوُن، ماچھِ منٛز ہُریمان آب ہۄکھناوُن، گنٕچ رٲچھ کرٕنۍ، گن ہوادار بناوُن چھِ تِم کامہِ، یِم کارکُن تُلرِ گۄڈٕنِکٮ۪ن 21 دۄہن أنٛزراوان چھِ۔ 2-3 ہفتن ہٕنٛزِ وٲنٛسہِ منٛز چھِ کارکُن تُلرِ نٮ۪بر نیران، یوٗر نیکٹر، آب تہٕ تُلرِ مایہِ اَنان۔ کارکُن چھِ ٹۄپھ دِوان۔ ٹۄپھ دِنہٕ وِزِ چھُکھ زہر گۄژِ روٚس پٮ۪وان۔ اَمہِ پتہٕ کمٕے کٲلۍ چھِ مران۔ یوٗر اَننہٕ خٲطرٕ چھِ کارکُن تُلرٮ۪ن ییٖرۍ زان آسان تہٕ موم بناونہٕ خٲطرٕ چھُکھ موم گلینڈ آسان۔ بچو، وٕچھو أسۍ وٲنٛسہِ حساب یِم کارکُن تُلرِ، یِم کیٛاہ کیٛاہ کٲم چھِ کران۔ 1 پٮ۪ٹھ 3 دۄہن تام وٲنٛسہِ منٛز چھِ یِم خانن ہٕنٛز صفٲیی تہٕ پٲلِش کران۔ 3 پٮ۪ٹھ 6 دۄہ تام چھِ زِٹھۍ لاروا پٮ۪تراوان۔ 6 پٮ۪ٹھ 10 دۄہ تام چھِ لۄکٕٹۍ لاروا پٮ۪تراوان۔ 8 پٮ۪ٹھ 12 دۄہ تام چھِ رٲنۍ کھیاوٕنۍ چاوٕنۍ۔ 11 پٮ۪ٹھ 18 دۄہ تام چھُ ہایوٗ صاف کرُن۔ 10 پٮ۪ٹھ 20 دۄہ تام چھُ موم ترٛاوُن تہٕ فر بناوُن۔ 18 پٮ۪ٹھ 20 دۄہ تام چھِکھ ہایوٕچ رٲچھ راوَٹھ کرٕنۍ۔ 21 دۄہ پٮ۪ٹھ مرنَس تام چھُکھ یوٗر نیکٹر، آب تہٕ تُلرِ مایہِ سارُن۔ پتہٕ گوٚو بیٚہوال یا نر تُلُر۔ یِم چھِ تِمو ٹھوٗلو پٮ۪ٹھ پٲدٕ گژھان، یِم نہ باجراونَے چھِ آسان، اَنفٔٹلایزٕڈ۔ یِم چھِ رانہِ ہٕنٛدِ کھۄتہٕ ژھوٚٹۍ، مگر کارکُن تُلرٮ۪ن ہٕنٛدِ کھۄتہٕ زیٖٹھۍ آسان۔ یِم چھِنہٕ کانٛہہ کٲم کران، تَوَے چھِ یِم بیٚہوال آسان وَنان۔ باقی تُلرٮ۪ن ہٕنٛدِ کھۄتہٕ زیادٕ کھٮ۪وان۔ خوراکٕچ کٔمی گژھنہٕ وِزِ چھِ ہٮ۪کان یِمَن بیٚہوال تُلرٮ۪ن کُنہِ ساتہٕ گَنہٕ منٛز لار کرنہٕ، نٮ۪بر یِوان کڑنہٕ۔ نیٚبرٕ نیٖرِتھ چھِ یِم پتہٕ بۄچھِ بۄچھِ کٔرِتھ مران۔ اگر یِم وۄپر گنَس منٛز تہِ گژھن، یِم بیٚہوال تُلرِ، یِمَن چھُنہٕ تور گژھنَس کانٛہہ تہِ ٹھاکھ آسان۔ بیٚہوال تہٕ یَڈل ٲسِتھ تہِ چھُ یِہُنٛد اکھ فٲیدٕ زِ یِم چھِ گنَس منٛز گرمی پٲدٕ کران۔ اگر یِم بیٚہوال چھِ، کانٛہہ کٲم چھَنہٕ کران، یٔڈل چھِ، یٔڈل مطلب گوٚو کھٮ۪تہٕ کھےٚ چھِ کران، مگر تَمہِ پتہٕ تہِ چھِ یِم گنَس منٛز گرمی پٲدٕ کران۔ بچو، اَمہِ پتہٕ چھُ بیٛاکھ ماچھ تُلرٮ۪ن ہُنٛد حیٲتی مرحلہٕ۔ پرٛٮ۪تھ کانٛہہ تُلُر، بامے سُہ رٲنۍ آسہِ، چھِ ٹھوٗلہٕ منٛز نیٖرِتھ مٔہٕرۍ شکلہِ ہِش آسان۔ یِہنٛدِس اَتھ روٗپَس چھِ وَنان گۄڈٕ روٗپ، لاروا۔ ٹھوٗلہٕ منٛز نیرن وول لاروا لۄکُٹ آسان۔ پتہٕ چھُ کھٮ۪و کران تہٕ بڑان۔ 5 دۄہن تام چھِ کارکُن تُلرِ أمِس پٮ۪تراوان تہٕ اَدٕ چھُ لاروا شۄنٛگ ترٛاوان۔ اَمہِ برٛونٛہہ چھُ یہِ پانَس أنٛدۍ أنٛدۍ گۄژ ییران تہٕ سیٚلہِ ہٕنٛدِس نیٚبرِمِس اَنٛدَس کُن کَلہٕ تھاوان۔ کامہِ تُلرِ چھِ منٛز روٗپَس پوٗڈا پٮ۪ٹھ سیل کران۔ 8 پٮ۪ٹھ 15 دۄہَن تام اَتھ مرحلَس منٛز روٗزِتھ چھِ بٔڑ تُلٕر سیٚلہِ منٛز نٮ۪بر نیران۔ بچو، یہِ چھُ لیوٗکھمُت فاروق بُخٲری صٲبن۔ حیاتیات، بایالجی چھِ فطری ساینسٕچ سۄ لٔنٛڈ، یُس زُو زٲژَن ہُنٛد زیُن، نوٚن، پرٛٮ۪تھُن تہٕ پوٹھُن وٮ۪ژھناوان چھِ۔ اَتھ منٛز چھِ زُو زٲژَن ہٕنٛدِس کھٮ۪نَس چٮ۪نَس تہٕ جسمہٕ کِس بناوٹَس کیو کامہِ کارَس مُتعلق تہِ بحث سپدان۔ ماچھ تُلرٮ۪ن مُتعلق یہِ مضموٗن چھُ خٲلِص ساینسی۔ اَتھ منٛز چھِنہٕ ماچھُک فٲیدٕ وٮ۪کھناونہٕ آمٕتۍ، بلکہِ ساینسی حساب ماچھ تُلرٮ۪ن ہُنٛد زیُن، پرٛٮ۪تھُن، پوٹھُن، مَرُن، کٲم کار بیترِ وٮ۪ژھناونہٕ آمُت۔ تۄہہِ چھُو سٔتمہِ جمٲژ منٛز پٲٹھۍ کیٚمِس مُتعلق یُتھُے اکھ مضموٗن پوٚرمُت۔ دۄنوَیو مضموٗن لیکھن وٲلۍ چھِ فاروق بُخٲری صٲب۔ تِم چھِ حیاتیاتَس تہٕ کُلٮ۪ن کَٹٮ۪ن مُتعلق واریاہ مضموٗن لیکھمٕتۍ۔ حیاتیات چھِ تَسٕنٛدٮ۪ن کینٛژَن یِتھنَے مضموٗنَن ہٕنٛز سۄمبرن۔ بچو، وۄنۍ پَرو أسۍ لفظ معنی۔ توٚمبُر، توٚمبُر گوٚو میٚژِ یا لٔکرِ ہُنٛد بنوومُت گول کھۄکھُر گرٕ، یَتھ منٛز مانٛچھ تُلرِ روزان چھِ۔ تولیٖدی نظام گوٚو رِپروڈکٹِو سسٹم، زاینُک لبنُک نظام۔ ییٖرۍ زان گوٚو سُہ عضوٗ، یَتھ منٛز تُلرِ مانٛچھ سوٚمبراوان چھِ۔ یِڈل گوٚو کھٮ۪تہٕ کھےٚ کرن وول، زیادٕ کھٮ۪ن وول۔ نیکٹر گوٚو کُلۍ مانٛچھ۔ راے گٔے رازٕ، پادشاہ۔ باجرٲومٕتۍ گٔے یِمن منٛز بچہِ پٲدٕ کرنُک طاقت آسہِ، فرٹلایزٕڈ۔ بچو، آز مۄکلو اَسہِ یہِ سبق پٔرِتھ، پگاہ کرو أسۍ اَمِکۍ سوال جواب۔